ہیلو، السلام علیکم گائز، امید کرتی ہوں آپ سب ٹھیک ہوں گے، اچھے سے ہوں گے۔ آز کرٕ بہٕ تۄہہِ سۭتۍ کۄکُر تہٕ گنٛڈٕچ ریسپی شیئر۔ کہِ وٕچھِو، ویٖڈیوَس منٛز روٗزیو بٔنِتھ۔ گنٛڈٕ ٲسۍ مےٚ تھٲمٕتۍ گۄڈٕنٮ۪تھٕے تٔلنِس اَصٕل پٲٹھۍ نوٗن تہٕ رُہَن ترٛٲوِتھ، تہٕ پوٚتُس ترٛٲے مےٚ یِمَن سٲری مصالہٕ۔ لیٚدٕر، مرژٕوانٛگُن، نوٗن، شونٛٹھ، کالی مِرٕچ، تہٕ پوٚتُس دیُت مےٚ اَصٕل پٲٹھۍ تٔلِنۍ نوٗن ترٛٲوِتھ۔ تیٖتِس کالَس دیُت مےٚ اَتھ تٔلِنۍ، ییٖتِس کالَس اَتھ تیٖل درٛاو۔ تَمہِ پَتہٕ کَرو أسۍ اَتھ آب ایڈ۔ دِموس اَصٕل پٲٹھۍ پوٚتُس آب ایڈ کٔرِتھ کھَلَن۔ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز کۄکُر، یُس اَسہِ تٔلِتھ اوس گۄڈٕنٮ۪تھٕے تھوٚمُت۔ بیٚیہِ ترٛاووس دالچیٖن، نیٚچہِ ٲلہٕ تہٕ زیُر۔ تَمہِ پَتہٕ کَرو کۄکُر تہِ ایڈ أتھۍ منٛز، دِموس اَصٕل پٲٹھۍ کھَلَن۔ کھَلَن دِتھ ییٖتِس کالَس اَتھ گرٛٮ۪کہٕ زٕ ژور یِن، تہٕ تَمہِ پَتہٕ کَرو أسۍ یہِ کُک ٹھنٛڈٕ تھٲوِتھ۔ ییٖتِس کالَس کَرو یہِ کُک أسۍ، ییٖتِس کالَس اَتھ رَژھ تھوڑا ژَمہِ۔ تَمہِ پَتہٕ ترٛٲو مےٚ اَتھ ییٚکیٛاہ دانہِ وَل۔ دانہِ وَل تھٲوِتھ تھوٚمُت بیٚیہِ ٹھنٛڈ، کیٛازِ اَتھ گوٚژھ رَس تھوڑا۔ تہٕ أسۍ چھِ تھاوان رَس کَپرے، تُہۍ کِتھ پٲٹھۍ چھِو تھاوان؟ تہٕ اَمہِ پَتہٕ دِژ مےٚ اَتھ بیٚیہِ نظر، تہٕ نظر دِتھ گوٚو یہِ ریڈی آلموسٹ۔ وۄنۍ کَرو أسۍ یہِ پٔکِو سٔرٕو تہٕ وٕچھوس ٹیسٹ۔ اگر یہِ میون ویٖڈیو تۄہہِ پسنٛد آسِوٕ آمُت، لایک، شیئر، کمنٹ کٔرۍزیو۔ اللہ حافظ۔ دعاؤں میں یاد رکھنا۔ بِہِو تُہۍ تہِ خۄدایَس حوالہٕ تہٕ بہٕ تہِ۔ السلام علیکم، اللہ حافظ۔